از زن دپو کورِ متن کیٛاہ گوٚو، پتہ چھا سا؟ از زن ونو کورِ سند کیٛاہ گٔے، پتہ چھا سا؟ مرتد گژھِ نہٕ، ادٕ کیٛاہ گژھِ؟ ارتداد گژھِ نہٕ، ادٕ کیٛاہ گژھِ؟ ییٚمِس نہٕ 40 وُہٕرۍ وٲتِتھ معرفت رب، ییٚمِس نہٕ 30 وُہُر وٲتِتھ معرفت رسول، سٲری پٔرِو صلی اللہ علیہ، ییٚمِس نہٕ 30 وُہُر وٲتِتھ معرفت اسلام، چھِ ترٛےٚ معرفت۔ معاف کٔرۍزیو مےٚ تُہۍ، ییٚلہِ ییٚتہِ معرفتُک لفظ چھُ یِوان، ییٚتہِ چھُ ذہنس منٛز یِوان نوٚٹ سارن۔ ییٚتہِ چھُ سمجھمُت معرفت گٔے شاید برٛٮ۪سوارِ دۄہ نٔٹِس پتہٕ پتہٕ، سارنہِ پتہٕ پتہٕ، پیٖرن پتہٕ پتہٕ، ربابس پتہٕ پتہٕ، یہِ گٔے معرفت۔ سۄ گٔے معرفت کِنہٕ سۄ گٔے جہالت؟ لڑایہِ بغٲر سۄ چھا معرفت کِنہٕ جہالت؟ ییٚمۍ قومن